وۄنۍ وٕچھو أسۍ گۄڈٕنیُک ٹایپ پرٛوگریشنُک، یعنی کہِ یُس زَن کیٛاہ چھُ، AP، کہِ أرتھمیٹِک پرٛوگریشن، شارٹَس منٛز چھِ أسۍ لیکھان AP۔ أرتھمیٹِک پرٛوگریشن کیٛاہ گٔے؟ ظاہر سی بات ہے، یہِ چھُ اَسہِ پرٛوگریشن پٮ۪ٹھٕے کوٚڑمُت، یعنی کہِ اَمہِ کُے ٹایپ چھُ۔ پرٛوگریشن اگر تۄہہِ سمجھ آیہِ، سۄ سیٖکوینٕس ییٚمہِ کہِ ٹٔرمٕز اکھ پیٹٲرٕن چھِ فالو کران۔ ٹھیٖک چھا؟ أرتھمیٹِک پرٛوگریشن تہِ کیٛاہ آسہِ؟ یہِ تہِ چھُ اَمہِ کُے ٹایپ، مطلب اَتھ منٛز تہِ آسن ٹٔرمٕز کیٛاہ کران؟ پرٛوگریشن، یعنی کہِ اَمے سیٖکوینسٕکۍ ٹٔرمٕز آسن کینٛہہ پیٹٲرٕن فالو کران، مگر سُہ پیٹٲرٕن کیٛاہ آسہِ؟ سُہ آسہِ اکھ فِکسٕڈ پیٹٲرٕن، ییٚمہِ کِس بُنیادَس پٮ۪ٹھ أسۍ وَنان چھِ اَتھ کیٛاہ؟ Arithmetic progression. ییٚتٮ۪ن لیکھو أسۍ گۄڈٕ ڈیفِنیشن۔ اَسہِ سیٖکوینٕس کیٛاہ؟ سیٖکوینسٕے چھِنہ آسان۔ پرٛوگریشن کیٛاہ آسان؟ سیٖکوینٕس۔ وۄنۍ چھِ أرتھمیٹِک پرٛوگریشن، یہِ آسہِ ہا بدل کینٛہہ، یہِ تہِ آسہِ ہا سیٖکوینسٕے۔ A sequence is called an arithmetic. أکِس سیٖکوینسہِ وَنو أسۍ کیٛاہ؟ أرتھمیٹِک پرٛوگریشن، یعنی کہِ AP۔ کر وَنہوس؟ If, یعنی ییٚلہِ کیٛاہ؟ If the difference between یا if the difference of two consecutive terms، گۄڈٕ لیکھِو تُہۍ ڈیفِنیشن، پتہٕ سمجھاو بہٕ۔ If the difference of the two consecutive terms is always constant, always constant. یعنی أکِس سیٖکوینسہِ وَنو أسۍ أرتھمیٹِک پرٛوگریشن تیٚلہِ، ییٚلہِ ڈِفرَنٕس دۄن کَنزِکیوٗٹِو ٹٔرمَن، تَمہِ سیٖکوینسہِ کٮ۪ن دۄن کَنزِکیوٗٹِو ٹٔرمَن درمیان ییٚلہِ أسۍ ڈِفرَنٕس کَرو، یعنی سَبٹرٛیکشَن کَرو، سُہ یی ہمیشہِ کانسٹنٹ، میٖنٕز اَکھ فِکسٕڈ نمبر۔ فار ایٚگزامپٕل، اگرے ییٚتہِ نِمو، بہٕ دِمہٕ ایٚگزامپٕل 1، 3، 5، 7، 9، 11۔ یَتھ وَنو أسۍ AP۔ کیٛاہ سیٖکوینٕس چھا یہِ؟ بِلکُل۔ کیٛازِ لِسٹ آف نمبٲرٕز چھُ، یَتھ چھُ فٔسٹ پوزِشَن، یَتھ چھِ سیکنڈ پوزِشَن، یَتھ چھِ تھٲڈ، ڈیفِنِٹ آرڈر چھُ، بیٚیہِ چھُ ڈیفِنِٹ روٗل تہِ ییٚتٮ۪ن سیٹِسفاے گژھان، یُس زَن یہِ چھُ ییٚتٮ۪ن کہِ اگرے وٕچھو، 3یَس اگر أسۍ سَبٹرٛیکٹ کَرو 1، تَتہِ کیٛاہ یی؟ 2، یعنی کہِ ڈِفرَنٕس کیٛاہ یی؟ 2۔ 5َس اگر أسۍ سَبٹرٛیکٹ کَرو پٔتِم نمبر تھٲڈ، یعنی کہِ سیکنڈ نمبر یُس زَن 3 چھُ، سُہ کیٛاہ یی؟ 2۔ 5 ماینَس 3 is 2۔ آیا ڈِفرَنٕس بی یِمَن دۄن نمبرَن؟ وۄنۍ وٕچھو یِمَن دۄن نمبرَن، 7س تہٕ 5س درمیان۔ 7 ماینَس 5 اگر وٕچھو، سُہ تہِ یی نا 2۔ یِتھَے کٔنۍ 9 ماینَس 7، سُہ تہِ یی 2۔ 11 ماینَس 9، سُہ تہِ یی 2۔ اگر أسۍ وٕچھان چھِ، أکِس سیٖکوینسہِ وَنو أسۍ تیٚلہِ أرتھمیٹِک پرٛوگریشن، ییٚلہِ ڈِفرَنٕس دۄن کَنزِکیوٗٹِو ٹٔرمَن درمیان آسہِ کیٛاہ؟ ہمیشہِ یِوان کانسٹنٹ۔ یَتھ وَنو نا تیٚلہِ AP، کیٛازِ یَتھ منٛز چھِ گژھان، کیٛازِ کَنزِکیوٗٹِو ٹٔرمٕز کیٛاہ گٔے؟ اَکہِ پَتہٕ اَکھ۔ یعنی کہِ اگر أسۍ 1 نیوٗ، اَمہِ پَتہٕ گٔے بیٛاکھ، یُس زَن کَنزِکیوٗٹِو گٔے، سُہ گٔے 3۔ کَنزِکیوٗٹِو ٹٔرمٕز گٔے، یِکَٹھے تُلو أسۍ زٕ زٕ ٹٔرمہٕ، نہ اَکہِ پَتہٕ اَکھ نہٕ، اَکہِ پَتہٕ اَکھ نہٕ۔ کَنزِکیوٗٹِو مطلب گوٚو، اگر أسۍ 1 نیوٗ، اَمہِ پَتہٕ گٔے 3، یِم گٔے زٕ کَنزِکیوٗٹِو ٹٔرمہٕ۔ یِتھَے کٔنۍ اگر 3 تُل، اَمہِ پَتہٕ 5 ٹٔرٕم، یِم گٔے زٕ کَنزِکیوٗٹِو۔ آلٹرنیٹِو گوٚو یِتھ کٔنۍ، اگرے 1 نِمَن، اَمہِ پَتہٕ 3 ترٛٲیِتھ 5، یِم بَنے زٕ آلٹرنیٹِو ٹٔرمٕز، ٹھیٖک چھا؟ تہٕ مےٚ ووٚن دۄن کَنزِکیوٗٹِو ٹٔرمَن درمیان ییٚلہِ ڈِفرَنٕس کیٛاہ آسہِ کانسٹنٹ، تیٚلہِ چھِ أسۍ وَنان AP۔ ییٚتٮ۪ن وٕچھ اَسہِ گۄڈٕ نی یِم زٕ، اَتھ تہِ آیہِ ڈِفرَنٕس 2، پَتہٕ نی 3 تہٕ 5، 5س وول 3، 2۔ یِتھ کٔنۍ چھُنہٕ کَرُن اُلٹہٕ، نہ۔ 7س وول 5، تَتہِ تہِ آیہِ ڈِفرَنٕس 2، 9س وول 7، 2۔ پَتہٕ نی یِم زٕ ٹٔرٕم 9 تہٕ 11، 11س ییٚلہِ ماینَس 9 کوٚر، 2۔ تہٕ ڈِفرَنٕس وٕچھ اَسہِ، سۄ چھِ یِوان کانسٹنٹ، تیٚلہِ کیٛاہ وَنو یَتھ سیٖریٖز، یَتھ سیٖکوینسہِ؟ Arithmetic progression. ٹھیٖک چھا؟ اور دھیان چھُ تھاوُن، یۄس زَن یہِ ڈِفرَنٕس سیم آیہِ نا ٹٔرمَن درمیان، أتھۍ چھِ أسۍ وَنان کیٛاہ؟ کامَن ڈِفرَنٕس، یعنی یُس زَن یہِ کانسٹنٹ اَسہِ نمبر یِوان چھُ ڈِفرَنٕس کٔرِتھ، أتھۍ چھِ أسۍ وَنان کیٛاہ؟ Common difference. ییٚتٮ۪ن تھٲیِو تُہۍ یہِ نوٹ، دِس کانسٹنٹ، یُس زَن ڈِفرَنٕس یِیہِ، کانسٹنٹ یی نہ ہر کُنہِ جایہِ۔ کانسٹنٹ کیٛاہ مطلب؟ یہِ سیم ییٚتٮ۪ن تہِ، ییٚتٮ۪ن تہِ، تَوَے چھِ أسۍ وَنان أسۍ constant. This constant is called common difference. أتھۍ چھِ أسۍ وَنان کامَن ڈِفرَنٕس، مگر کَمِچ؟ AP یِچ۔ Common difference, called common difference، یعنی کہِ کامَن، سوری، Common difference of AP۔ اور یہِ ہیٚکہِ پازِٹِو تہِ ٲسِتھ، نیگیٹِو تہِ ٲسِتھ، زیٖرو تہِ۔ ییٚتٮ۪ن آو 2 2، مطلب پازِٹِو۔ کُنہِ جایہِ ہیٚکہِ یِتھ نیگیٹِو، کُنہِ جایہِ اگر ییٚتٮ۪ن اَسہِ 3 آسہِ ہا، یا اگر ییٚتٮ۪ن اَسہِ -2 آسہِ ہا، سیٖریٖز آسہِ ہا بدل، سیٖکوینٕس آسہِ ہا بدلِس کُنہِ آرڈرَس منٛز، ہو سکتا ہے اَسہِ یی ہا نیگیٹِو، تہٕ ہیٚکہِ یہِ تہِ یِتھ۔ تَوَے ووٚن، یہِ چھُ نوٹ تھاوُن کہِ یہِ ہیٚکہِ کیٛاہ ٲسِتھ، کامَن ڈِفرَنٕس پازِٹِو تہِ، یہِ ہیٚکہِ نیگیٹِو تہِ ٲسِتھ، یہِ ہیٚکہِ زیٖرو تہِ ٲسِتھ۔ ٹھیٖک چھا؟ جنرل فارم تھٲیِو تُہۍ ییٚتہِ یاد۔ جنرل فارم برونٛٹھ اگر تُہۍ وٕچھِو، یُس زَن AP یہِ بَنہِ نا سیٖکوینٕس، یہِ کیٛاہ بَنہِ؟ AP، کیٛازِ تۄہہِ وٕچھوٕ سیم چھِ ڈِفرَنٕس یِوان، یعنی کہِ کانسٹنٹ چھِ ڈِفرَنٕس یِوان۔ درمیان کیٛاہ چھُ یِوان؟ Difference same. 1 تہٕ 3 نیوٗ، تَتہِ تہِ آو 2، 3 تہٕ 5، تَتہِ تہِ آو 2۔ تہٕ اگرے وٕچھو نا تُہۍ، یُس زَن یہِ گۄڈٕنِچ ٹٔرٕم چھِ نا، گۄڈٕنِچ ٹٔرٕم، گۄڈٕنیُک نمبر، یعنی کہِ گۄڈٕنِچ ٹٔرٕم، یہِ چھِ أسۍ رِپرٛزَنٛٹ کران A سۭتۍ یا کُنہِ کُنہِ ساتہٕ آر A1 سۭتۍ تہِ۔ ٹھیٖک، A یا A1 سۭتۍ۔ یِتھَے کٔنۍ سیکنٛڈ ٹٔرٕم، یہِ چھِ أسۍ یِتھَے کٔنۍ کیٛاہ کران؟ A2 سۭتۍ، یا یِہوٚے گوٚو برابر A، یۄس زَن أسۍ گۄڈٕنِچ ٹٔرٕم پٕلس کیٛاہ؟ D۔ یِتھَے کٔنۍ A3، سُہ گٔے کیٛاہ؟ ترٛیٚیِم ٹٔرٕم، یعنی یُس زَن ییٚتٮ۪ن 5 چھُ، یہِ چھِ أسۍ لیکھان A plus 2D سۭتۍ تہِ۔ یِتھَے کٔنۍ 4 تہٕ سُہ لیکھو A4، سُہ کیٛاہ گوٚو؟ A plus 3D۔ یعنی یہِ دھیان چھُ تھاوُن، اگر وٕچھو نا، یِہوٚے بَنہِ جنرل فارم۔ گۄڈٕنِچ ٹٔرٕم چھِ أسۍ وَنان A، D کیٛاہ گوٚو؟ D گوٚو مطلب ڈِفرَنٕس، یُس زَن کامَن ڈِفرَنٕس چھُ نا، یہِ چھِ أسۍ رِپرٛزَنٛٹ کران D سۭتۍ۔ اگر گۄڈٕنِچ ٹٔرٕم وٕچھو، سُہ مون اَسہِ A۔ دوٚیِم کیٛاہ مون؟ A2، سُہ چھُ آسان A plus D۔ مطلب اگرے ییٚتٮ۪ن وٕچھو، A کیٛاہ اوس؟ 1، کیٛازِ first term, A means first term، یُس زَن کیٛاہ چھُ؟ 1۔ یہِ چھِ جنرلَس منٛز رِپرٛزَنٛٹ کران A first term خٲطرٕ۔ A چھُ ییٚتٮ۪ن 1۔ اگر وٕچھو A2 means second term، یہِ کیٛاہ نیرِ برابر؟ A plus D means A کیٛاہ اوس؟ 1، D کیٛاہ؟ 2، 1 پٕلس 2 کیٛاہ گوٚو؟ 3، آیہِ واپس 3۔ تی گوٚو مطلب أسۍ چھِ رِپرٛزَنٛٹ کران یِم ٹٔرمٕز AP یہِ کَمہِ سۭتۍ؟ یا A1، A2، A3، so on up to An، nth term۔ یا دوٚیِم شکل أسۍ چھِ کران یہِ کہِ A، دوٚیِم کیٛاہ بَنہِ؟ A plus D، A2 بجایہِ لیکھان بہٕ A plus D تہِ۔ A3، A plus 2D، so on up to، وٕچھ سا، A2 کیٛاہ گٔے؟ دوٚیِم ٹٔرٕم۔ یہِ ہٮ۪کہٕ نا بہٕ یِتھ کٔنۍ تہِ لیکھِتھ، A plus D، مطلب ییٚلہِ مےٚ گۄڈٕنِچ ٹٔرمہِ کیٛاہ کوٚر؟ ڈِفرَنٕس ایڈ، یعنی کہِ 1س کوٚرُم 2 ایڈ، تَتہِ آو 3۔ سُے گوٚو مطلب سۄے ٲس نا دوٚیِم ٹٔرٕم، A2 سۭتۍ چھِ أسۍ رِپرٛزَنٛٹ کران، یا وۄنۍ لیکھون أسۍ A plus D۔ کیٛازِ میلیو نا ایٚکچُؤلی یِتھَے کٔنۍ A plus D کرنہٕ سۭتۍ، گۄڈٕنِچ ٹٔرمہِ D difference add کرنہٕ سۭتۍ میلیو سیکنٛڈ ٹٔرٕم، یعنی کہِ A2۔ تَوَے چھِ أسۍ لیکھان دوٚیِم ٹٔرٕم A plus. یِتھَے کٔنۍ ترٛیٚیِمہِ ٹٔرمہِ ییٚلہِ أسۍ A یَس گۄڈٕنِچہِ ٹٔرمہِ کیٛاہ کوٚر؟ 2 D، means یہِ 2 کوٚر دۄیہِ لَٹہِ، سُے گوٚو نا 2 اِنٹُو 2، 4، D کیٛاہ ییٚتٮ۪ن؟ 2، تیٚلے میلہِ نا اَسہِ 5۔ یِتھَے کٔنۍ ییٚلہِ اَسہِ nth term یی نا، nth term, سُہ کیٛاہ آسہِ؟ سُہ آسہِ A plus n minus 1 into D۔ کِتھ کٔنۍ؟ وٕچھ سا، ترٛیٚیِم ٹٔرٕم چھِ اَسہِ میلان کِتھ کٔنۍ؟ ترٛیٚیِم ٹٔرٕم چھِ اَسہِ میلان ییٚلہِ بہٕ گۄڈٕنِچ ٹٔرمہِ چھُس کران کیٛاہ؟ دۄیہِ لَٹہِ D add, دۄیہِ لَٹہِ difference, 2 times difference add، تیٚلے چھِ میلان مےٚ 3 ٹٔرٕم۔ ییٚتٮ۪ن وٕچھِو تُہۍ، ترٛیٚیِم ٹٔرٕم چھِ مےٚ میلان ییٚلہِ بہٕ گۄڈٕنِکِس ٹٔرمہِ، یعنی گۄڈٕنِچ ٹٔرمہِ A یَس، A چھُ گۄڈٕنِچ ٹٔرٕم، اَتھ چھُس کران ٹُوایِس ڈِفرَنٕس ایڈ، تیٚلے چھِ میلان مےٚ ترٛیٚیِم ٹٔرٕم۔ دوٚیِمہِ ٹٔرمہِ ییٚلہِ بہٕ گۄڈٕنِچ ٹٔرمہِ ایڈ چھُس کران 1 ٹایمٕز کیٛاہ؟ ڈِفرَنٕس، تیٚلے چھِ میلان مےٚ سیکنٛڈ ٹٔرٕم۔ یِتھَے کٔنۍ nth term کِتھ کٔنۍ میلہِ مےٚ؟ ییٚلہِ بہٕ گۄڈٕنِچے ٹٔرمہِ، یعنی کہِ گۄڈٕنِچے ٹٔرمہِ A، اَتھ کَرٕ ایڈ کیٛاہ؟ اَمہِ کھۄتہٕ کَم ٹایمٕز D، یعنی کہِ یُس زَن تَمہِ برونٛٹھ اَکھ ٹٔرٕم آسہِ، سُہ ٹایمٕز کیٛاہ کَرٕ؟ D۔ تیٚلہِ میلہِ نہٕ مےٚ An۔ یِتھ کٔنۍ مےٚ A3 میلے، ییٚتٮ۪ن کٔرِو کَمپِیر، ترٛیٚیِم ٹٔرٕم میلے مےٚ، ییٚلہِ مےٚ گۄڈٕنِچ ٹٔرمہِ کوٚر ٹُوایِس D۔ nth کِتھ کٔنۍ میلہِ مےٚ؟ ییٚلہِ بہٕ گۄڈٕنِچ ٹٔرمہِ کَرٕ کیٛاہ؟ یہِ ییٚتٮ۪ن چھُنہ n، اَمہِ کھۄتہٕ اَکھ کَم ٹایمٕز D کَرٕ بہٕ ایڈ، تیٚلہِ میلہِ مےٚ nth term A۔ وۄنۍ لیٚچھ مےٚ یِم دۄیہِ یَتھ فارمَس منٛز۔ گۄڈٕنِچ لیٚکھے مےٚ a1 a2، یَتھ تہِ چھِ أسۍ وَنان جنرل فارم، یَتھ تہِ۔ یہِ چھِ اَصلی بَتاوان کِتھ کٔنۍ آیہِ مےٚ دوٚیِم ٹٔرٕم۔ ییٚلہِ مےٚ گۄڈٕنِچ ٹٔرمہِ d کوٚر ایڈ، تیٚلہِ میلہِ مےٚ دوٚیِم۔ ترٛیٚیِمہِ ٹٔرٕم کِتھ کٔنۍ آیہِ مےٚ، ترٛیٚیِم ٹٔرٕم a3 کِتھ کٔنۍ آیہِ مےٚ، ییٚلہِ مےٚ گۄڈٕنِچ ٹٔرمہِ کوٚر ٹُوایِس d add. یہِ ہیٚکِو تُہۍ ییٚتٮ۪ن اوبزٔرٕو کٔرِتھ، d چھُ 2، پَتہٕ ہیٚکِو تُہۍ اوبزٔرٕو کٔرِتھ چھا یہِ فارمولا سیٹِسفاے گژھان۔ ییٚتہِ چھِ أسۍ وَنان general formula. This is general formula of AP, general form of AP. ٹھیٖک، آز کَرو أسۍ یُتُے تام ڈِسکس۔ اُمید چھِ تۄہہِ آسیو یہِ لیکچر سمجھ آمُت۔ اگر کُنہِ تہِ جایہِ کنفیوٗجن آسہِ، تُہۍ ہیٚکِو کومٮ۪نٛٹ کٔرِتھ تہٕ نیکسٹ لیکچرس منٛز کرو تَمِچ اِلابریشن۔ دِیِو اِجازت۔